معزز و مکرم، عزیز، قابل قدر حاضرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ رمضان مبارک چھُ عظمت شان وول رٮ۪تھ اللہ رب العزتن اَسہِ عطا کوٚرمُت۔ اَمِکۍ ایام چھِ رواں دواں، چوٗنٛکہِ أسۍ چھِ یَتھ منٛز ذِکر و اذکار، دیٖگر عبادتُک اہتمام کران۔ اللہ تعالیٰ تھٲیِن یِمن تمامن سانٮ۪ن یِمن عملن پننہِ دربارٕ قبوٗلیت۔ اللہ تعالیٰ کٔرِن سٲرٕے یہِ سٲنۍ محنت پننِس دربارس منٛز قبوٗل اور اَسہِ کٔرِن ماہِ رمضان مبارک بار بار نصیٖب۔ چوٗنٛکہِ بہٕ گوٚوُس تُہنٛدِس خدمتس منٛز بیٚیہِ اَکہِ لٹہِ حٲضرِ خدمت ییٚمہِ کہِ حوالہٕ کیٛاہ ماہِ رمضان مبارکس اندر، یعنی روزن ہٕنٛدِس حالتس منٛز نستہِ آب ترٛاوُن تہٕ ٲسس آب ترٛاونُک کیٛاہ حُکم چھُ۔ معزز سامعیٖن، مختصر، روزن ہٕنٛدٮ۪ن حالتن منٛز چھُ اَسہِ ٲسس آب تہِ ترٛاوُن، روزن ہٕنٛدٮ۪ن حالتن منٛز چھُ اَسہِ نستہِ آب تہِ ترٛاوُن۔ روزو بغٲر کِتھ کٲٹھۍ چھِ أسۍ کُلی کرٕنۍ، کِتھ کٲٹھۍ چھِ أسۍ نستہِ آب ترٛاوُن؟ حالانکہ ییٚلہِ أسۍ وٕچھو، غسلس اندر چھِ یِمے زٕ چیٖز فرض، اور ییٚلہِ أسۍ وضوَس اندر وٕچھو، وضوَس اندر چھِ یِمے زٕ چیٖز سُنت۔ البتہ اکھ چیٖز چھُ اَسہِ یاد تھاوُن، ماہِ رمضانس بغٲر چھُ دۄنوٕنیَن یہِ حُکم کہِ اَسہِ پزن یِم مُبالغہٕ سان ادا، یعنی کُلی کرنس منٛز تہِ کٔرِو مُبالغہٕ اور نستہِ آب ترٛاونس منٛز تہِ کٔرِو مُبالغہٕ۔ البتہ سوائے ماہِ رمضان المبارک، اتھ منٛز چھِ علماء فرماوان کہِ اگر کٲنٛسہِ روزن ہٕنٛدِس حالتس منٛز ٲسس پیٚیہِ آب ترٛاونٕچ ضروٗرت، وضوٗ کرنٕچ پیٚیہِ ضروٗرت یا غسل کرنٕچ پیٚیہِ ضروٗرت، تو اتھ صوٗرتس منٛز تھٲیِو یاد، اتھ صوٗرتس منٛز کرِ نہٕ یہِ ٲسس منٛز قۄلکس کرنس مُبالغہٕ کینٛہہ یا نستہِ آب ترٛاونس منٛز کرِ نہٕ یہِ مُبالغہٕ کینٛہہ۔ یعنی کہِ جیسے کہِ حضور فرمو صلی اللہ علیہ وسلمو، "اسبغ الوضوء وخلل بین الاصابع وبالغ فی الاستنشاق الا ان تکون صائما۔" حضور فرمو صلی اللہ علیہ وسلمو، کٲمل وضوٗ کٔرِو اور بیٚیہِ پننٮ۪ن اونٛگجن کٔرِو خلال، اور اگر نہٕ روزٕ آسوٕ تھٲمژٕ، تیٚلہِ ترٛٲیِو نستہِ آب اور مُبالغہٕ سان ترٛٲیِو اتھ نستہِ آب۔ یعنی امیُک مطلب کیٛاہ گوٚو؟ نستہِ آب ترٛاوُن مُبالغہٕ گوٚو، یعنی کہِ یہِ ترٛٲیِن سا تھوڑا، ییٚلہِ اتھس منٛز یہِ آب رٹہِ، امہِ پتہٕ یُس یہِ مُشُک چھُ ہٮ۪وان، یہِ ہیٚیہِ تِتھَے کٲٹھۍ اتھ آبس مُشُک، یہِ گژھِ برابر نرم أڈجہِ تام واتُن۔ یِتھَے کٲٹھۍ کُلی کرٕنۍ، ٲسہٕ کِس پُرزس پُرزس گژھِ آب واتُن، یہاں تک کہ اس کا یہ بھی حکم ہے کہ غرغرہ کرنا۔ لیکن ایامِ روزن، مگر یہِ روزٕ چھِ تھاوُن اَسہِ یاد، صبح طلوع فجر سے لے کر غروب آفتاب تک، کیٛازِ یِتسٕے کالس چھُ اِنسان آسان روزٕ۔ اتھ اندر اندر اگر أمِس وضوٗچ پیٚیہِ ضروٗرت یا غسلٕچ پیٚیہِ ضروٗرت، نہ ترٛایہِ اَمہِ طریٖقہٕ نستہِ آب، نہ بَرِ اَمہِ طریٖقہٕ ٲسس آب، بلکہِ یہِ کرِ نہٕ اتھ اندر مُبالغہٕ کینٛہہ، بلکہِ مُبالغہٕ بغٲر۔ اندیشہٕ چھُ، اگر أمِس اِنسانس روزٕ آسہِ یاد، آز چھُ روزدٔری، پتہٕ کوٚر أمۍ قصدن غرغرٕ یا أمۍ کوٚر قصدن مُبالغہٕ سان نستہِ آب ترٛاوُن، تو علماء فرماتے ہیں اس صورت میں کہ أمۍ سٕنٛز روزٕ گژھن تیٚلہِ فٲسِد۔ ہاں، اگر وۄنۍ أمِس بلا قصد أمۍ کوٚر کُلی، یعنی أمۍ ترٛوو ٲسس آب یا نستہِ ترٛووُن آب، یہِ تھٲیزیو تُہۍ اُکُن تھٲیزیو خیال۔ اگر أمِس بِچٲرِس روزن کُن چھُنہٕ خیال کینٛہہ، آز چھُ روزٕ، یہِ چھُ عام دۄہن پٲٹھۍ کران بِچور وضوٗ، یہِ ژاو وضوٗ کرنہِ یا غسل کرنہِ، تو أمِس چھُ عام دۄہٕکۍ پٲٹھۍ بِچٲرِس خیال، آز تہِ کرو، أمۍ کوٚر غرغرٕ، مگر یُتھُے أمۍ غرغرٕ کوٚر، أمِس پیوٚو یاد۔ تو اگر أمِس اَتہِ ساتن بلا قصد یہِ گوٚو، یعنی أمِس آسہِ تَمہِ ساتن روزٕ یاد کینٛہہ، بلکہِ یہِ پھٕٹرایہِ نہٕ پننہِ روزٕ کینٛہہ، أمۍ سُنٛد روزٕ چھُ برقرار، بلکہِ یہِ پھٕٹراونٕچ کرِ نہٕ کوٗشِش کینٛہہ، بلکہِ اتھ صوٗرتس منٛز کیٛاہ چھُ، روزن ہٕنٛدِس حالتس منٛز برابر صبح صادق سے لے کر برابر غروب آفتاب تام، اتھ اندر اندر نہ کرِ یہِ غسلس اندر کوٗشِش، نہ کرِ یہِ وضوَس اندر کوٗشِش مُبالغہٕ سان کُلی کرنس، نہ کرِ یہِ مُبالغہٕ سان کُلی کوٗشِش کرنس نستہِ آب ترٛاونس۔ اگر قصدن کوٚرُن، پتہٕ گوٚوس بۄن کُن آبہٕ قطرٕ ؤسِتھ تہٕ أمۍ سُنٛد روزٕ پھٕٹن۔ اگر بلا قصد اوسُس، تو علماء فرماتے ہیں، اس صورت میں اس کا روزہ نہیں جاتا ہے۔